السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیَر وانٛگَن یَکھٕنۍ ریسِپی۔ واریاہ آسان تہٕ مَزٕدار طریٖقہٕ ہاوو تۄہہِ أسۍ یہِ بَناونٕچ۔ تہٕ یِم وانٛگَن چھِ اَسہِ نِمٕتۍ، زیادٕ بٔڑۍ وانٛگَن چھِنہٕ اَسہِ نِنۍ کِہیٖنۍ، یہِ چھِ اَسہِ زیادٕ لٲے وانٛگَن نِنۍ۔ تہٕ یِمَن کَرو أسۍ منٛزٕ یِتھ کَنۍ خاش، زٕ ژور خاش چھِ اَسہِ منٛزٕ کَرٕنۍ یِتھ کَنۍ۔ وانٛگَن چھُنہٕ منٛزٕ ژَٹُن کِہیٖنۍ۔ تَمہِ پَتہٕ نِمو أسۍ گَنٛڈٕ زٕ ژور، بیٚیہِ رُہَن پھٔلۍ زٕ ژور تہٕ ترٛاووکھ یَتھ گرم تیٖلَس منٛز۔ اَصٕل پٲٹھۍ تَلوکھ یِم أسۍ۔ وانٛگَن چھِ اَسہِ تھٲیمٕتۍ چھٔلِتھ پٔشپاونہٕ خٲطرٕ چھانہِ منٛز۔ یِم گژھن ضروٗر پٔشپٕنۍ وارٕ تہٕ تَمہِ پَتہٕ چھِ یِم اَصٕل پٲٹھۍ فرٛاے گژھان۔ گَنٛڈٕ تہِ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ یِم گٔے اَصٕل پٲٹھۍ فرٛاے تہٕ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ یِمَن چھِ اَسہِ پیسٹ بَناوُن، یِم چھِ أسۍ ہٮ۪کان ترٛاوٕنۍ اَتھ سۭتۍ کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ أتھۍ تیٖلَس منٛز یِم وانٛگَن۔ واریاہ آسان طریٖقہٕ ہاوو تۄہہِ أسۍ وانٛگَن یَکھٕنۍ بَناونٕچ، بیٚیہِ واریاہ مَزٕدار۔ تُہۍ کٔرۍزیو ویٖڈیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر، بیٚیہِ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تام۔ یِم گژھن دۄنوٕنیو سایڈو تَلنہٕ یِنۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن ہُنٛد کَلَر تہِ لوٚگ چینج گژھنہِ۔ یِم لٔگۍ اَصٕل پٲٹھۍ فرٛاے گژھنہِ۔ یِم آیہِ اَصٕل پٲٹھۍ تَلنہٕ، وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ یِتھَے کٔنۍ چھِ اَسہِ یِم سٲری وانٛگَن تَلٕنۍ۔ تَمہِ پَتہٕ نِمو أسۍ زامُت دۄد أکِس بانَس منٛز تہٕ اَتھ دِمو أسۍ دانہِ سۭتۍ چھوٚپ۔ یوٚتام نہٕ اَتھ گرٛٮ۪کھ کھسہِ، توٚتام چھِ اَسہِ کَنٹِنیوٗسلی روزُن اَتھ کھَلَن دِوان۔ بیٚیہِ ترٛاوو أسۍ اَتھ ٹھوٗل اَکھ منٛز۔ ییٚلہِ تہِ اَسہِ یَکھٕنۍ بَناوٕنۍ آسہِ، ٹھوٗل گژھِ ضروٗر ترٛاوُن منٛز۔ تَمہِ سۭتۍ چھُنہٕ اَتہِ دۄد پھَٹان کِہیٖنۍ۔ یِتھ کٔنۍ کَرو أسۍ مِکٕس اَتھ سۭتۍ یہِ ٹھوٗل دانہِ سۭتۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ یِم بٔڑ ٲلہٕ تہٕ بیٚیہِ سَبٕز ٲلہٕ زٕ ژور اَتھ منٛز۔ تُہۍ ہیٚکِو اَتٮ۪تھ واریاہ مصالہٕ تہِ یوٗز کٔرِتھ، لیکِن اَسہِ ترٛٲے یِمَے زٕ۔ بیٚیہِ ترٛاووس نوٗن چَمچہٕ اَکھ۔ یوٚتام نہٕ اَتھ گرٛٮ۪کھ کھسہِ، توٚتام چھِ أسۍ روزُن کَنٹِنیوٗسلی اَتھ چَمٕچ چَلاوان۔ بیٚیہِ ترٛاوو یہِ گَنٛڈَن ہُنٛد پیسٹ بَنوو، یہِ ترٛاوو أسۍ اَتھ منٛز۔ اَصٕل پٲٹھۍ کَرو أسۍ یہِ مِکٕس۔ بیٚیہِ یِم وانٛگَن تٔلِتھ چھِ اَسہِ تھٲیمٕتۍ، یِم تہِ ترٛاوو أسۍ اَتھ منٛز۔ بٲدیان اَکھ چَمچہٕ ترٛاوو أسۍ۔ آب چھُنہٕ اَسہِ پٮ۪وان زیادٕ ترٛاوُن کِہیٖنۍ، بَس اَکھ یا زٕ کَپ ترٛاوو أسۍ آب اَتھ، یُتھ وانٛگنَن منٛز نوٗن اَژِ اَصٕل پٲٹھۍ، مصالَن ہُنٛد فٕلیوَر اَژِ۔ بیٚیہِ ییٚلہِ تہِ اَسہِ یَکھٕنۍ بَناوٕنۍ آسہِ، فٔتنہٕ گژھِ ضروٗری ترٛاوُن۔ فٔتنہٕ اَکھ چَمچہٕ ترٛوو اَسہِ یَتھ، اَمہِ سۭتۍ چھِ واریاہ اَصٕل سٕمیل تہِ یِوان یَکھنہِ، بیٚیہِ چھِ واریاہ اَصٕل گژھان یَکھٕنۍ۔ بیٚیہِ ترٛاوو أسۍ تھوڑا سا لیٚدٕر اَتھ، زیادٕ لیٚدٕر چھِنہٕ ترٛاوٕنۍ کِہیٖنۍ، تھوڑا سا چھِ ترٛاوٕنۍ اَتھ، اَمہِ سۭتۍ چھِ کَلَر اَصٕل یِوان یَکھنہِ۔ نوٗن ترٛاووس ٹیسٹ ایکارڈِنٛگ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ گٮ۪و چَمچہٕ اَکھ۔ اگر تۄہہِ گٮ۪و آسیو ایویلیبٕل گَرِ کِہیٖنۍ، تُہۍ ہیٚکِو اَتھ بَٹَر تہِ یوٗز کٔرِتھ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل بَنان یَکھٕنۍ، بیٚیہِ چھِ ٹیسٹ تہِ اَتھ واریاہ اَصٕل یِوان۔ گرٛٮ۪کھ کھالوس 5-6 مِنٹَن، تہٕ گرٛیوی تہِ گژھِ نہٕ اَتھ زیادٕ روزٕنۍ کِہیٖنۍ، تہٕ وانٛگَن تہِ گژھن اَصٕل پٲٹھۍ سٮ۪نٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، وانٛگَن یَکھٕنۍ چھِ بِلکُل تیار، واریاہ اَصٕل بَنیمٕژ چھِ یہِ۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ یہِ ریسِپی۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر۔ اللہ حافظ۔